یُس أسۍ ریڈس چھِ دکہٕ دِوان۔ پٔرِو کلمہ نبی، کیٛاہ پٔرِو؟ کلمہ نبی، لا الہ۔ مگر پتہٕ زن ونو أمِس لا الہ الا اللہ پرنس کۭتیاہ تقاضہٕ چھِ، شرائط چھِ، امیُک معنی کیٛاہ گوٚو، امِکۍ ارکان کٔژ چھِ۔ ادٕ 60 وُہُر چھُس بہٕ، مگر مےٚ آسہِ نہٕ لا الہ الا اللہٕکۍ ارکان معلوم۔ لا الہ الا اللہ چھِ زٕے ارکان، اکھ گوٚو نفی، بیٚیہِ گوٚو اثبات۔ گۄڈٕ چھُ کرُن انکار، پتہٕ چھُ کرُن اقرار۔ لا الہ، کٕہٕنۍ چھُنہٕ معبوٗد۔ لُکو کم چھِ بنٲومٕتۍ، مگر بہٕ چھُسن نہٕ کٕہٕنۍ مانان معبوٗد۔ مےٚ چھُ اکوے معبوٗد، الا اللہ۔ مےٚ کُس چھُ؟ ذاتِ پاکِ حضرت اللہ۔ وۄنۍ چھُ مےٚ سورُے أمۍ سٕے پُشرومُت۔ وۄنۍ چھُس نہٕ بہٕ بابا نصیب الدین غازیَس منٛگان۔ شرارت ما کھسہِ ویجبیٲرِس؟ اگر کھسہِ تہِ بہٕ کیٛاہ کرٕ؟ مگر مےٚ چھُ ونُن۔ کیٛازِ چھُم ونُن؟ وۄنۍ وٲژ قیامت نزدیٖک۔ وۄنۍ چھُس نہٕ بہٕ بابا نصیب الدین غازیَس ناد لایان کینٛہہ، نہ چھُس بہٕ حضرت ریشی رحمت اللہ علیہس ناد لایان، نہ چھُس بہٕ جبریلس ناد لایان، نہ چھُس بہٕ موسیٰ صٲبس ناد لایان۔ بہٕ چھُس ناد لایان صرف تہٕ صرف ذاتِ پاکِ حضرت اللہ۔ ہتہٕ حض کیٛازِ؟ سورہ یونس چھُ پرُن۔ ولا تدع من دون الله ما لا ينفعك ولا يضرك۔ لٲے زِ نہٕ مےٚ بغٲر کٲنٛسہِ ناد، یِمن لایق نہ چھُ تِمن طاقت نفع واتناونُک، نہ چھُ تِمن طاقت زرٮ۪ر کاسُک۔ نہ ہیٚکہِ نہٕ نفع واتنٲیِتھ، نہ ہیٚکہِ نہٕ۔ یہِ امے خٲطرٕ چھِ امام شوکانی مسجد بناونہٕ آمٕژ۔ یہِ چھِ اوے موٗجوٗب بناونہٕ آمٕژ تاکہِ سون عقیدٕ گژھِ درست، تاکہِ أسۍ لبو صحیح فکر۔ امے خٲطرٕ چھِ جمعیت اہل حدیث ویجبیٲرِس اندر تہِ خدمت کران، سٲرسٕے 12 تحصیلن اندر خدمت کران، 20 ضلعن اندر خدمت کران۔ تہٕ اللہ تعالیٰ ہن چھِ یٲری کٔرمٕژ کہِ وٕنکیٚنس چھِ پانہٕ تہِ لُکھ پران، بوزان، ہیٚچھان، تہٕ جوانن چھِ کتھ فکرِ تران۔ رب العالمین تھٲینو پتہٕ کتھ فکرِ ترنہٕ پتہٕ استقامت۔ چوب چھِ تیٚلہِ، ییٚلہِ ٲخری وقتس تام پوشہِ، من كان آخر كلامه لا إله، ییٚمِس ٲخری وقتس تہِ پھورِ یِہوٚے، کٕہٕنۍ چھُنہٕ معبوٗدِ برحق سوائے ذاتِ پاکِ حضرت اللہ۔ وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم: وذكر فإن الذكرى تنفع المؤمنين. وقال الله تعالى في مقام آخر: وبالوالدين إحسانا، إما يبلغن عندك الكبر أحدهما أو كلاهما فلا تقل لهما أف ولا تنهرهما وقل لهما قولا كريما، واخفض لهما جناح الذل من الرحمة، وقل رب ارحمهما كما ربياني صغيرا. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد، وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم آت نفوسنا تقواها وزكها أنت خير من زكاها أنت وليها ومولاها. اللهم تقبل صيامنا وقيامنا وركوعنا وسجودنا ودعاءنا وتلاوة القرآن. اللهم أخرجنا من الظلمات إلى النور. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. ژےٚ باغ دِلُک پھلی سوز ڈٔلۍ دروٗدن ہٕنٛزٕے۔ ژےٚ تار لگی سوز ڈٲلۍ درودن ہٕنٛزٕے۔ ژےٚ باغ دِلُک پھلی، سوز ڈٲلۍ درودن ہٕنٛزٕے۔ پہارس نہٕ دۄن پہارن، مگر ترٛٮ۪ن پہارن۔ پہارس نہٕ دۄن پہارن، مگر ترٛٮ۪ن پہارن۔ سحرس ؤتھِتھ سوز ڈٲلۍ درودن ہٕنٛزٕے۔ سحرس ؤتھِتھ سوز ڈٲلۍ درودن ہٕنٛزٕے۔ ژےٚ تار لگی، سوز ڈٲلۍ درودن ہٕنٛزٕے۔ رۄب سٕنٛدِس ناوس سۭتۍ جُڑِتھ تسُنٛدُے ناو۔ رۄب سٕنٛدِس ناوس سۭتۍ جُڑِتھ تسُنٛدُے ناو۔ رۄب رٲضۍ گژھِ، سوز ڈٲلۍ درودن ہٕنٛزٕے۔ رۄب رٲضۍ گژھِ، سوز ڈٲلۍ درودن ہٕنٛزٕے۔ آو ییٚلہِ حُکمِ الٰہ، خۄش گٔے مومِن باللہ۔ آو ییٚلہِ حُکمِ الٰہ، خۄش گٔے مومِن باللہ۔ احزاب پٔرِو، سوز ڈٲلۍ درودن ہٕنٛزٕے۔ احزاب پٔرِو، سوز ڈٲلۍ درودن ہٕنٛزٕے۔ راتھ دۄہ أتھۍ منٛز کٔرِو، چھُکھے سٲیِل منٛگِو، دعا قبوٗل گژھِ، سوز ڈٲلۍ درودن ہٕنٛزٕے۔ مشتاق چھُکھ در اسیٖر، درود یِنہٕ زانٛہہ مشی۔ مشتاق چھُکھ در اسیٖر، درود یِنہٕ زانٛہہ مشی۔ آزٲدی بنی، سوز ڈٲلۍ درودن ہٕنٛزٕے۔ آزٲدی بنی، سوز ڈٲلۍ درودن ہٕنٛزٕے۔ ژےٚ تار لگی، سوز ڈٲلۍ درودن ہٕنٛزٕے۔ واجب الاحترام ناظم ضلع و صدر تحصیل، نائب ناظم تبلیغ، خطیب محترم عزیزم مشتاق احمد السلفی، امام محترم انتظامیہ مسجد شریف آدھا، سامعین محترم و مکرم، اللہ بزرگ و برتر سٕنٛدٮ۪ن بے شمار حمد و ثناہن، حمد و تعریفن سۭتۍ درود و عظمت، درود و رحمت، درود و برکات بر ذات مقدس مطہر محمد رسول اللہ صلی اللہ علیہ وسلم۔ نماز پجہِ مےٚ یتھ مسجد منٛز وُنیُک تام واریاہ۔ مگر وقتٕچ قلت آسنہٕ کِنۍ ہیوٚکُس نہٕ بہٕ کانٛہہ خطبہٕ ییٚتھس دِتھ۔ مگر میانہِ خٲطرٕ چھِ خوشی تہٕ مسرت، بہٕ چھُس پننِس آبٲیی علاقس منٛز وٕنکیٚنس پننٮ۪ن ذی شعور، ذی وقار، ذی عزت شخصیاتن سۭتۍ ہم کلام۔ میانہِ خٲطرٕ چھِ بیٚیہِ لحاظ تہِ مسرت کہِ یتھ تاریخی قصبس اندر چھِ وٕنکیٚنس ییٚمہِ منہجٕچ خدمت واریاہ مساجدو ذٔریعہٕ بحسن خوبی عوام الناسس نِش پیش یِوان کرنہٕ۔ اکھ زمانہٕ اوس سُہ، ییٚلہِ اَسہِ یتھ ویجبیٲرِس اندر جمعہ لوگ۔ گۄڈٕنیُک جمعہ چھُ مےٚ جامع اہل حدیث بسم اللہ مسجد منٛز مایکہِ بغٲر پوٚرمُت۔ اَسہِ اوس نہٕ طاقت مایِک اننُک۔ دروازٕ ہنگس پٮ۪ٹھ پٔر، محمد یوسف پرے اوس مےٚ سۭتۍ ویجبیارِ جامع اہل حدیثس اندر، سُہ اوس ویٖریُک۔ اَسہِ اوس نہٕ تمہِ ساتہٕ بسم اللہ مسجدِ مایِک سسٹم اننُک طاقت۔ دروازٕ ہنگس پٮ۪ٹھ پٔر محمد یوسف پرے صٲبن بانگ، مےٚ دیُت خطبہٕ اور سامعیٖن ٲسۍ کٔژ تام یِم زن برونٛہہ کنہِ مےٚ تمہِ ساتہٕ ٲسۍ۔ از چھُ رب العالمین سُنٛد احسان، کرم تہٕ فضل، یہ بھی تیرے کرم کا صدقہ ہے یا رب، قدم یہ اٹھتے نہیں ہیں، اٹھائے جاتے ہیں۔ از چھُس بہٕ مسجد امام شوکانیس اندر ماہ رمضان کِس گۄڈٕنِکِس عشرٕ کِس اختتامس منٛز پنُن خطبہٕ پیش کران۔ دعا بنیو، عرض کوٚر سنن نسائی کتاب الصوم کہِ حوالہٕ سیدنا ابو امامہ الباہلی رضی اللہ تعالیٰ عنہن، مرنی بعمل۔ دۄیو طرقو چھُ یہِ حدیث آمُت، تُہۍ تھٲیزیو گوٚبرۍ میٲنۍ یاد۔ اکھ طرق چھُ آمُت، ای العمل افضل، مےٚ ؤنِو کۄس عمل چھِ افضل کھٔسِتھ۔ بیٛاکھ طرق چھُ مرنی بعمل، مےٚ ؤنِو عمل یس بہٕ کرٕ۔ پتہٕ چھُ شارحینو شرح لیوٚکھمُت، یس بہٕ کرنہٕ پتہٕ جنت زینہٕ۔ کٔرِن یتھ جماعتس جنت عطا، سانٮ۪ن والدینن جنت عطا، ونن والٮ۪ن تہٕ بوزن والٮ۪ن جنت عطا، آمین یا رب العالمین۔ فرموس، علیک بالصوم فإنه لا عدل له۔ اگر جنت زینُن چھی، تھٔز عمل چھے کرٕنۍ، تیٚلہِ چھُے مشورٕ دِوان محمد رسول اللہ صلی اللہ علیہ وسلم، علیک بالصوم، ژٕ تھٲیزِ پنُن پان روزدار، فإنه لا عدل له، روزدٲری برابر چھے نہٕ بیٚیہِ کانٛہہ عمل۔ روزدٲری برابر چھے نہٕ بیٚیہِ کانٛہہ عمل۔ اگر ژٕ یژھان چھُکھ بہٕ گژھٕ رب العالمین سٕنٛدِس بنٲومٕتِس جنتس منٛز جاے لبُن، تیٚلہِ چھُ ژےٚ ضروٗری ژٕ گژھکھ روزُن روزدار۔ تُہۍ تھٲیزیو مےٚ کُن سٲری گوٚبرۍ توجہ۔ زِٹھیو چھُ واریاہن نِش بوٗزمُت، مگر تُہۍ تھٲیزیو گوٚبرۍ مےٚ کُن توجہ۔ امہِ پتہٕ ییٚلہِ تُہۍ امہِ حدیثُک شرح پٔرِو، شارحین چھِ لیکھان، یِم آے وِٹنس ٲسۍ، یعنی گواہ، کٔمِس؟ أمِس صاحبس، ییٚمِس ناو چھُ سیدنا ابو امامہ الباہلی۔ سٲری پٔرِو رضی اللہ تعالیٰ۔ دپان، اسہِ چھُنہٕ امہِ پتہٕ أمۍ سٕنٛدِس گرس منٛز دۄہلہِ سہل سہل دٕہ وٕچھمُت وۄتھان کینٛہہ۔ اسہِ چھُنہٕ امہِ پتہٕ أمۍ سٕنٛدِس گرس منٛز دۄہلہِ وٕچھمُت پوٚژھ یِنہٕ بغٲر چوٗلہٕ دزان کینٛہہ، دان دزان کینٛہہ۔ ییٚلہِ أمۍ بوٗز، یہِ روزدٲری چھِ سۄ عمل، ییٚمہِ سۭتۍ مےٚ جنت دی پروردگار، یۄس مےٚ افضل عمل کٔر بیان محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ امہِ پتہٕ اوس نہٕ یہِ صرف ماہ رمضان چے یوت روزٕ تھاوان، یہِ اوس پننہِ بساط مطابق ؤریُک بیشتر حصہٕ روزدٲری منٛز پیش۔ گاہ بے گاہ اوس اسہِ أمۍ سٕنٛدِس گرس منٛز یِوان دۄہلہِ دان زالُن نظرِ۔ سہل سہل اوس نہٕ أمۍ سٕنٛدِس گرس منٛز دۄہلہِ أسۍ وٕچھان دٕہ وۄتھان۔ یہِ اوس امہِ پتہٕ کیٛاہ روزان؟ روزدار۔ یہِ چھِ تھٔز عمل، اتھ ما کرِ کانٛہہ انکار؟ کل عمل ابن آدم لہ۔ تُہۍ تہٕ بہٕ، أسۍ گٔے اولادِ آدم۔ اولادِ آدم پتہٕ چھِ أسۍ مُسلمان مومِن، الحمدللہ۔ فرمووُکھ أمِس، اولادِ آدم سٕنٛز عمل چھِ سٲرٕے پننہِ خٲطرٕ۔ یۄس تہِ یہِ عمل چھُ کران، سۄ چھِ أمِس پننہِ خٲطرٕ۔ سُہ کیٛاہ گوٚو؟ تتھ عملہِ منٛز چھُ ڈائریکٹلی، انڈائریکٹلی کانٛہہ نتہٕ کانٛہہ انوالو گژھان، یعنی وٕچھان چھُس کانٛہہ۔ نماز پرو وٕنۍ، 100 نفر وٕچھن، 50 نفر وٕچھن۔ اشرف صٲبن پٔر نماز، ڈاکٹر صٲبن پٔر نماز، احمد لالن پٔر نماز، مےٚ پٔر نماز، میانیو عزیزو پٔر نماز۔ زکوٰۃ دِمو کٲنٛسہِ نتہٕ کٲنٛسہِ چھُ، اگر ژوٗرے دِمو، سرن دِمو، مگر ییٚمِس دِمو تٔمِس لگیا خبر؟ تٔمِس لگہِ خبر۔ یِتھے پٲٹھۍ حج کرو، لچھِ بٔدۍ وٕچھن۔ مگر روزدٲری چھِ اکھ سیکریسی، اکھ راز اکھ، بین العبد والمعبود، بندس تہٕ کٔمِس درمیان؟ ربس درمیان۔ توے لیوٚکھ پتہٕ شارحینو، فرمووُکھ، فإنه لی۔ تۄہہِ آسہِ بوٗزمُت امیُک اکھ شرح، بہٕ کرٕ بیٛاکھ شرح بیان۔ فإنه لی، یہِ عمل چھُ میانہِ خٲطرٕ۔ پتہٕ آسہِ تۄہہِ بوٗزمُت، وأنا أجزی به، بٕے چھُس امیُک اجر۔ یعنی کوٗتاہ دِمس بہٕ أکِس دۄہس، تہِ چھُ زانان بہتر ذاتِ پاکہِ حضرت اللہ۔ البتہ چھُ أکِس حدیثس منٛز نفلی روزس متعلق آمُت، مسلمس منٛز، کتاب الصومس منٛز، مسلم کتاب الصومس منٛز۔ کیٛاہ فرمووُکھ؟ من صام یوما فی سبیل اللہ، ییٚمۍ رۄب سٕنٛدِ وتہِ منٛز تھوو اکھ دۄہ روزٕ۔ کٔژ دۄہ؟ اکھ دۄہ۔ أکِس دۄہس روزس بدل کیٛاہ چھُس دِوان؟ یہِ چھُ نفلی روزٕ۔ کیٛاہ چھُس دِوان؟ بعد اللہ وجہہ عن النار 70 خریفا۔ یُس یہِ چون تہٕ میون روے چھُ امہِ موٗجوٗب وننہٕ یِوان، یہِ چھِ پہچان۔ یُس یہِ چون تہٕ میون وجوٗد، یُس یہِ چون تہٕ میون جسم، اکھ دۄہ روزٕ تھاونہٕ سۭتۍ چھُ چون تہٕ میون وجوٗد تھاوان 70 ؤرین ہٕنٛدِ مسافت نِش، نارِ جہنم نِش دوٗر پروردگار۔ 70 ؤرین ییٖتِس کالس ژٕ پککھ، تمہِ دوٗر چھُ تھاوان چون تہٕ میون وجوٗد نارِ جہنم نِش ذاتِ پاکہِ حضرت اللہ۔ گژھکھ نہ یتھ جماعتس افطارن مہربان، دِکھ نہ یتھ جماعتس تہٕ سٲرسٕے ملتس نارِ جہنم نِش نجات، سانٮ۪ن اولادن نجات، سانٮ۪ن گوٚبرن نجات، سانٮ۪ن احباب و اقاربن نجات، یتھ سٲرسٕے تحصیلس، ضلعس تہٕ ریاستس نجات، سٲرسٕے عالمِ اسلامس نجات۔ آمین۔ فرمووُکھ، روزٕ چھِ میانہِ خٲطرٕ، اجر کیٛاہ دِمس بہٕ، تہِ چھُ بٕے زانان، تہِ چھُنہٕ متعین کینٛہہ۔ یہِ تۄہہِ وننہٕ چھُ یِوان، یتھ منٛز چھِ نفلس فرضٕچ، فرضس 70 ہٕنٛز، تہِ چھُنہٕ شرعی طور صحیح۔ گوٚبرۍ میٲنۍ، تھوڑا گژھِ علم تہِ پرُن، پتہٕ گژھِ نہٕ شرارت کھسٕنۍ کینٛہہ۔ نہ حض، مےٚ چھُ یہِ بوٗزمُت، آز آو مشتاق احمد ویری یور، أمۍ دوٚپ، اسہِ اوس بوٗزمُت نفلس چھِ کیٛاہ؟ فرضٕچ۔ فرضس کیٛاہ چھِ؟ 70 ہٕنٛز۔ یہِ چھُنہٕ ترٛکرِ منٛز اُتران کینٛہہ۔ امیُک اجر چھُنہٕ متعین تہٕ مقرر، امیُک اجر چھُ انلمیٹڈ۔ أکِس فرضس ہیٚکہِ 70,000 فرضن ہُنٛد ثواب دِتھ ذاتِ پاکہِ حضرت اللہ۔ أکِس نفلس ہیٚکہِ 70,000 فرٲیضن ہُنٛد ثواب دِتھ پروردگار۔ مگر اتھ چھُ بیٛاکھ لیوٚکھمُت شارحینِ حدیثو شرح، فإنه لي وأنا أجزي به۔ ہُتھے چھِ الفس زبر، ییٚتھے چھِ الفس پیش۔ تُہۍ روٗزِو مےٚ کُن توجہ تھاوان میٲنۍ گوٚبرۍ۔ ییٚمہِ ساتہٕ گوٚو وأنا أجزي به، تمہِ ساتہٕ گوٚو بہٕ چھُس امیُک اجر دِنہٕ وول۔ کوٗتاہ دِمس، یہِ چھُ زانان پانہٕ پروردگار۔ شارحین لیکھان، ییٚلہِ اتھ حدیثس پرو یِتھ پٲٹھۍ، الصوم لي وأنا أجزي به، روزٕ چھِ میانہِ خٲطرٕ، روزن چھُ پانے جزا پروردگار۔ روزن چھُ پانے جزا کُس؟ پروردگار۔ ییٚلہِ الفس پٮ۪ٹھ کیٛاہ پرو؟ پیش۔ ییٚلہِ الفس پٮ۪ٹھ کیٛاہ پرو؟ روزن چھُ پانے جزا ذاتِ پاکہِ حضرت اللہ۔ اوے ووٚنُن، روزدارس تھوو نہٕ مےٚ عام دروازٕ کینٛہہ۔ روزدارس تھوو نہٕ مےٚ عام دروازٕ۔ روزدارس ییٚلہِ جنتس منٛز ژےٚ تہٕ مےٚ سان جاے دی پروردگار، فرمووُکھ، جہنمس چھِ ستھ دروازٕ، جنتس چھِ ٲٹھ دروازٕ۔ کٔژ دروازٕ؟ ٲٹھ۔ ٲٹھو منٛز چھُ اکھ، یقال لہ ریان۔ تتھ دروازس کیٛاہ چھُ ناو؟ ریان۔ فرمووُکھ، یہِ دروازٕ چھُ توٚتُے تام یلہٕ، یوٚتام امہِ دروازٕ گژھن روزدار جنتس اندر دٲخل۔ ییٚلہِ روزدار گژھن جنتس منٛز دٲخل تہٕ حکم کرِ پروردگار، اس دروازے کو بند کیا جائے، اب اس دروازے سے کسی اور کو جنت میں داخل ہونے کی اجازت نہیں دی جائے گی۔ یہ دروازہ مخصوص روزہ داروں کے لیے رکھا ہے ذات ذوالجلال حضرت اللہ۔ عزیزو شفیقو، وۄنۍ کۭژاہ بٔڑ عمل چھِ یہِ؟ مےٚ چھُ بدل ونُن، وقت پوشا یا نہ پوشا، تہٕ مگر تُہۍ تھٲیزیو یاد۔ یہِ چھُ مسند احمدُک، ابن حبانُک تہٕ ابن خزیمُک حدیث مبارک۔ راوی چھُ مرہ بن جہنی رضی اللہ تعالیٰ عنہ۔ فرماوان، شخص آو در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم، فقال یا رسول اللہ، عرض کوٚرُن، اے رب سٕنٛدِ رسول صلی اللہ علیہ وسلم، تُہۍ تہِ بوٗزِو وارٕ۔ فرمون، ارأیت ان شہدت ان لا الہ الا اللہ وانک رسول اللہ۔ شخص آو، دوٚپُن، مےٚ ؤنِو سوالس جواب، بہٕ دِمہٕ گوٲہی، کٕہٕنۍ چھُنہٕ معبوٗدِ برحق سوائے حضرت اللہ۔ یعنی بہٕ جُکہٕ، بہٕ نٮ۪مہٕ، بہٕ منٛگہٕ، بہٕ کرٕ نذر و نیاز صرف پیش کٔمِس؟ ربس۔ أمۍ دوٚپ، بہٕ دِمہٕ گوٲہی، کٕہٕنۍ چھُنہٕ معبوٗدِ برحق سوائے حضرت اللہ جل شانہ۔ یہِ گوٲہی چھِ علماء لیکھان، یہِ چھِ ترٛیٚیہِ قٕسمٕچ۔ کٔژ قٕسمٕچ؟ گوٲہی دِنہٕ وٲلۍ چھِ ترٛیٚیہِ قٕسمٕچ۔ گۄڈٕنِکۍ گوٲہی دِنہٕ وٲلۍ گٔے تِم، یِم پران چھِ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ پٔرِتھ چھُکھ امیُک فہم تہِ حٲصِل، امیُک تقاضہٕ تہِ معلوٗم۔ یِم چھِنہٕ پرنٕے یوت کینٛہہ، یِمن چھُ معلوٗم لا الہ الا اللہ پرُن کیٛاہ گوٚو۔ امہِ پتہٕ اگر یپٲرۍ آسہِ چلان تلوار، غٲرس چھُنہٕ ناد لایُن۔ اگر 10 ؤرین اولاد بنہِ نہٕ، امہِ پتہٕ چھُنہٕ غٲرس ناد لایُن۔ اگر 4 ؤرین نۄقصان تہِ گژھِ، امہِ پتہٕ چھُنہٕ غٲرس ناد لایُن۔ تِمن چھُ امیُک معنی تہِ معلوٗم، فہم تہِ حٲصِل۔ یہِ گٔے گۄڈٕنِچ جماعت۔ بیٛاکھ جماعت چھِ پران لا الہ الا اللہ، مگر نہ چھُکھ امیُک معنی معلوٗم، نہ چھُکھ امیُک فہم معلوٗم۔ سُہ گوٚو یُس أسۍ ریڈس چھِ دکہٕ دِوان۔ پٔرِو کلمہ نبی۔ کیٛاہ پٔرِو؟ کلمہ نبی لا الہ۔ مگر پتہٕ زن ونو أمِس لا الہ الا اللہ پرنس کۭتیاہ تقاضہٕ چھِ، شرائط چھِ، امیُک معنی کیٛاہ گوٚو، امِکۍ ارکان کٔژ چھِ۔ ادٕ 60 وُہُر چھُس بہٕ، مگر مےٚ آسہِ نہٕ لا الہ الا اللہٕکۍ ارکان معلوٗم۔ لا الہ الا اللہ چھِ زٕے ارکان، اکھ گوٚو نفی، بیٚیہِ گوٚو اثبات۔ گۄڈٕ چھُ کرُن انکار، پتہٕ چھُ کرُن اقرار۔ لا الہ، کٕہٕنۍ چھُنہٕ معبوٗد۔ لُکو کم چھِ بنٲومٕتۍ، مگر بہٕ چھُسن نہٕ کٕہٕنۍ مانان معبوٗد۔ مےٚ چھُ اکوے معبوٗد، الا اللہ۔ مےٚ کُس چھُ؟ ذاتِ پاکِ حضرت اللہ۔ وۄنۍ چھُ مےٚ سورُے أمۍ سٕے پُشرومُت۔ وۄنۍ چھُس نہٕ بہٕ بابا نصیب الدین غازیَس منٛگان۔ شرارت ما کھسہِ ویجبیٲرِس؟ اگر کھسہِ تہِ بہٕ کیٛاہ کرٕ؟ مگر مےٚ چھُ ونُن۔ کیٛازِ چھُ ونُن؟ وۄنۍ وٲژ قیامت نزدیٖک۔ وۄنۍ چھُس نہٕ بہٕ بابا نصیب الدین غازیَس ناد لایان کینٛہہ، نہ چھُس بہٕ حضرت ریشی رحمت اللہ علیہس ناد لایان، نہ چھُس بہٕ جبریلس ناد لایان، نہ چھُس بہٕ موسیٰ صٲبس ناد لایان۔ بہٕ چھُس ناد لایان صرف تہٕ صرف ذاتِ پاکِ حضرت اللہ۔ ہتہٕ حض کیٛازِ؟ سورہ یونس چھُ پرُن۔ ولا تدع من دون الله ما لا ينفعك ولا يضرك۔ لٲیزِ نہٕ مےٚ بغٲر کٲنٛسہِ ناد، یِمن لایق نہ چھُ تِمن طاقت نفع واتناونُک، نہ چھُ تِمن طاقت زرٮ۪ر کاسنُک۔ نہ ہیٚکہِ نہٕ نفع واتنٲیِتھ، نہ ہیٚکہِ نہٕ۔ یہِ امے خٲطرٕ چھِ امام شوکانی مسجد بناونہٕ آمٕژ۔ یہِ چھِ اوے موٗجوٗب بناونہٕ آمٕژ تاکہِ سون عقیدٕ گژھِ درست، تاکہِ أسۍ لبو صحیح فکر۔ امے خٲطرٕ چھِ جمعیت اہل حدیث ویجبیٲرِس اندر تہِ خدمت کران، سٲرسٕے 12 تحصیلن اندر خدمت کران، 20 ضلعن اندر خدمت کران۔ تہٕ اللہ تعالیٰ ہن چھِ یٲری کٔرمٕژ کہِ وٕنکیٚنس چھِ پانہٕ تہِ لُکھ پران، بوزان، ہیٚچھان، تہٕ جوانن چھِ کتھ فکرِ تران۔ رب العالمین تھٲینو پتہٕ کتھ فکرِ ترنہٕ پتہٕ استقامت۔ شوٗب چھِ تیٚلہِ ییٚلہِ ٲخری وقتس تام پوشہِ، من كان آخر كلامه لا إله، ییٚمِس ٲخری وقتس تہِ پھورِ یِہوٚے، کٕہٕنۍ چھُنہٕ معبوٗدِ برحق سوائے ذاتِ پاکِ حضرت اللہ جل شانہ۔ اکھ ہا چھُ پران مگر أمِس چھُنہٕ فہم امیُک معلوم۔ یہِ چھِ بیٛاکھ جماعت۔ بیٛاکھ ہا تہِ چھُ پران لا الہ الا اللہ، مگر یہِ چھُنہٕ لا الہ الا اللہٕکۍ تقاضہٕ ہٮ۪کان پوٗرٕ کٔرِتھ۔ یہِ چھُ لا الہ الا اللہ پران، وُنہِ چھِ سلام آسان پھِرنَے، یہِ چھُ لایان غٲرن ناد۔ یہِ تہِ چھُ لا الہ الا اللہ پرن وول۔ تتھ چھُ پرُن سورہ یوسف۔ تۄہہِ آسہِ میون عزیز ییٚتھس پرناوان، مگر أسۍ تھاوو، کوٗشش کرو أسۍ ویجبیٲرِس اندر رٮ۪تس منٛز اکھ پروگرام کرنٕچ انشاءاللہ، کوٗشش کرو انشاءاللہ۔ تتھ منٛز یی ییٚتہِ تہِ وٲرۍ انشاءاللہ، ییٚمہِ ساتہٕ وٲرۍ یِیہِ کرو۔ آز چھُ مےٚ ڈاکٹر صٲبُن حُکم، یِمو چھُ مےٚ 2 ؤری ہٮ۪تھ حُکم کوٚرمُت، آز چھُس بہٕ سُے آرڈر اوبے کران، کیازِ یِم چھِ اَسہِ زِٹھۍ۔ یِہُنٛد گوٚو آرڈر۔ ویجبیارِکۍ یِم تہِ آسن، تِم ہیٚکن مےٚ آرڈر کٔرِتھ۔ ادٕ چھُس بہٕ جمعیتس زیُٹھ، مگر تۄہہِ ما چھُو سیوٚد زیُٹھ، کِنہٕ تۄہہِ تہِ چھُو مونمُت؟ تُہۍ چھِوا مانان؟ نہ، مےٚ چھُنہٕ باسان۔ اگر نہٕ تُہۍ مٲنِو تہِ، توتہِ گوٚو تُہُنٛد آرڈرٕے۔ یہِ تُہۍ ؤنِو، أسۍ ہٮ۪کو تہِ کٔرِتھ انشاءاللہ۔ مگر سون تہِ آسہِ کُنہِ ساتہٕ عرض، تُہُنٛد گوٚو آرڈر، سون کیٛاہ گوٚو؟ سُہ عرض گژھیا پوٗرٕ؟ انشاءاللہ، انشاءاللہ۔ أسۍ چھِ پانہٕ ؤنۍ نمتہٕ منٛز۔ فرمووُکھ، بہٕ دِمہٕ گوٲہی، مگر گوٲہی آسہِ پۄختہٕ، تتھ منٛز آسہِ نہٕ کھۄچر، تتھ منٛز آسہِ نہٕ کینٛہہ۔ کیا؟ زبان سے گر کیا توحید کا دعویٰ تو کیا حاصل، بتِ پندار کو بنایا ہے خدا تو نے تو کیا حاصل۔ زبٲنۍ پوٚرُتھ لا الہ الا اللہ، مگر دِلہٕ منٛز چھُنہٕ وُنہِ تہِ ژوٚلمُت کینٛہہ۔ یہِ از برونٛہہ 40 ؤری اوس، 50 ؤری اوس، دب اوس لگان، کوٚرمکھ فلٲنِس حوال، فستٲنِس حوال۔ وُنہِ تہِ چھُ واریاہن ژلان نیٖرِتھ، ییٚلہِ تِمن دب لگہِ، تِم کیٛاہ ونان؟ کوٚر مےٚ کٔمِس حوال؟ دستگیٖرس حوال۔ ییٚلہِ صُبحن کورِ کرن رۄخصت، نیٚچوِس کرن رۄخصت، خبر یوٗتاہ نکھرا توحیٖد آسہِ امام شوکانیَس منٛز وننہٕ آمُت، مگر بہٕ چھُس تھوڑا کتھ وننس منٛز تھوڑا صافٕے پہم۔ کیازِ؟ یاد گژھِ تھاوُن، یُس تۄہہِ توحیٖد ونہِ، تٔمِس تھوٚد چھُنہٕ تُہُنٛد خٲر خواہ کٕہٕنۍ۔ کیازِ؟ اگر شرک ٲسِتھ شیٚے آسن روزٕ، تِم روزٕ لگن نہٕ کُنے در دربارِ حضرت اللہ۔ اگر شرک ٲسِتھ پرٛٮ۪تھ ؤری حج آسہِ، تتھ حجس چھنہٕ کٕہٕنۍ شوٗب در دربارِ حضرت اللہ۔ اگر شرک ٲسِتھ پرٛٮ۪تھ ؤری عمرہ آسہِ، میون عزیز کیٛاہ اوس فضیلت کران بیان صدقٕچ؟ اگر ژٕ دۄہس آسکھ لچھ خرچاوان، یپٲرۍ آسہِ شرک، اللہ تعالیٰ چھُ فرماوان، فحبطت عملہ، أمِس مشرک سٕنٛز عمل چھُس بہٕ کران اکارت تہٕ ضایع۔ أمۍ سٕنٛز عمل چھُنہٕ اللہ تعالیٰ پننہِ دربار قبوٗل کران۔ عملہِ ہُنٛد گۄڈٕنیُک شرط چھُ، اتھ گژھِ آسُن فکرِ توٚرمُت، لا الہ الا اللہ۔ اصلی لڑٲے ٲس یِہے تتہِ تہِ۔ اگر تِم تہِ میوٗٹھ میوٗٹھ واز پرِہن، تتہِ گژھِ ہے نہٕ کٕہٕنۍ دُشمن۔ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ لڑٲے کتھ پٮ۪ٹھ گٔے؟ انہم کانوا اذا قیل لهم لا الہ الا اللہ یستکبرون۔ ییٚلہِ ژٕ یِمن ونان چھُکھ لا الہ الا اللہ، ادٕ چھِ یِم ژےٚ دُشمن بنان۔ مےٚ چھِ موبایلس پٮ۪ٹھ تِم لیٚکہٕ کڑان، ییٚلہِ یِم چینلہِ وٲلۍ، یِم ما چھِ کٕہٕنۍ خطبہٕ ترٛاوان، یِمن گژھِ پوسٹر نیرُن، پتہٕ کوٚت چھِ یِم واتان، تہِ چھُ اللہ تعالیٰ ہٕے بہتر۔ ییٚلہِ پتہٕ اپلوڈ یِم کران چھِ میون خطبہٕ، کیٛاہ کیٛاہ چھِ لیکھان لُکھ، تہِ چھُ اللہ تعالیٰ ہٕے بہتر۔ کیٛازِ بُنیٲدی چھُس بہٕ پتہٕ چیک کران، اما یہِ کُس چھُ میٲنِس خطبس یِم کمنٹ کرن وول؟ سُہ چھُ آسان سُے ییٚمِس نہٕ لا الہ الا اللہ فکرِ چھُ آسان توٚرمُت۔ سُہ چھُ بعضے مےٚ لیٚکہٕ ژاران، بعضے مےٚ تھۄکہٕ لایان، بعضے مےٚ اکھ بدرتھ ونان تہٕ بیٛاکھ بدرتھ ونان۔ مگر ویجبیور ونہِ نہٕ بدرتھ، ویجبیور چھُ پنُن انشاءاللہ۔ ویجبیٲرِس چھُس بہٕ ساروی کھۄتہٕ زیادٕ خٲر خواہ۔ فرمووُکھ، بہٕ دِمہٕ گواہی، کٕہٕنۍ چھُنہٕ معبوٗدِ برحق سوائے حضرت اللہ جل شانہ۔ بیٚیہِ دِمہٕ بہٕ گواہی، وأنک رسول اللہ۔ ژٕ چھُکھ بیٚیہِ اللہ تعالیٰ سُنٛد رسول صلی اللہ علیہ۔ گوٚو گۄڈٕنیُک چیٖز۔ وصلیت الخمس، بیٚیہِ پرٕ بہٕ لگاتار زندگی بھر پانٛژھ وقت نماز۔ بہٕ پرٕ نہٕ ماہِ رمضانس منٛزٕے یوت کینٛہہ۔ یِم گوٚبٕرۍ ییٚتہِ چھِ، بُزرگ چھِ پران، یِم گوٚبٕرۍ ییٚتہِ چھِ، آز ہٮ۪مہٕ بہٕ امام شوکانی مسجد منٛز وعدٕ پننٮ۪ن گوٚبرن۔ تُہۍ پٔروا ماہِ رمضانسٕے یوت نماز کِنہٕ ؤری کِس ؤریَس؟ یُس دپان ؤریَس پرو، سُہ تُلہِ اَتھٕ تھوٚد، بہٕ تہِ تُلہٕ۔ انشاءاللہ۔ وصلیت الخمس، بیٚیہِ پرٕ بہٕ برابر ؤری کِس ؤریَس۔ کیازِ پرٕ نماز؟ أول ما يحاسب به العبد يوم القيامة من عمله الصلاة۔ قیامت ییٚلہِ بپا گژھِ، نہ روزِ میون ناظمِ ضلع زندٕ، نہ روزِ تُہُنٛد یہِ خٲدِم زندٕ، نہ روزِ میون بُزرگ زندٕ، نہ روزِ میٲنۍ موج زندٕ۔ یتھ گرس کُن ترٲیِو نظرا، ییٚمۍ گرن اَسہِ گۄڈٕنِکہِ پٮ۪ٹھ چھُ پناہ دیُتمُت، ییٚمہِ گرٕ کٮ۪ن تِمن افرادن کُن ترٲیِو نظرا۔ عبدالسلام تہِ قبرِ اندر، عبدالاحد تہِ قبرِ اندر، دۄشوٕنی کٔرنکھ قبر پُر نوٗر پروردگار۔ یہِ اوس سُہ گرٕ، ییٚلہِ جمعیتٕچ قیادت کھسہِ ہے تہٕ یتھ گرس ٲسۍ چاے چٮ۪وان، جمعیتٕچ قیادت وسہِ ہے تہٕ یتھ گرس ٲسۍ چاے چٮ۪وان۔ از کیٛاہ چھُ یِہنٛدٮ۪ن اولادن ہُنٛد حال، مےٚ چھَنہٕ پتہ کینٛہہ۔ تِم چھا جماعتس مضبوٗط کٔرِتھ، تِہنٛدِس گرس منٛز چھا وُنہِ یہِ ژونٛگ روشن؟ مگر مےٚ چھِ ہتہٕ بٔدۍ طعام کٔرمٕتۍ ییٚتہِ پننٮ۪ن زِٹھٮ۪ن سۭتۍ۔ اور یِم کوٗتاہ ٲسۍ لول بران، تہِ چھُ اللہ تعالیٰ ہٕے بہتر زانان۔ یِتھ پٲٹھۍ اوس محمد رجب آسان، تٔمِس اوس گۄبٮ۪ر پہمتھ کنن، یُس نٲیِد محلس منٛز اوس بسان، یِتھ پٲٹھۍ محمد رجب آسان میون خطبہٕ بوزان یِتھ پٲٹھۍ۔ اکھ پیٚیہِ پننہِ زندگی منٛز ہٹا کٹا اولاد پانے دفن کرٕنۍ، بیٚیہِ محمد رجب تہِ روٗد نہٕ کینٛہہ، قبر کٔرنس پُر نوٗر پروردگار۔ مےٚ تہِ چھُ روزُن، ژےٚ تہِ چھُے نہٕ روزُن کینٛہہ۔ مگر عملہِ متعلق یتھ گۄڈٕنیتھ اللہ تعالیٰ پرٛژھ گٲر کرِ، سۄ آسہِ نماز۔ سۄ کیٛاہ آسہِ؟ ییٚلہِ أسۍ ٲسۍ پران، ییٚلہِ بہٕ کالجہِ اوسُس پران، ڈاکٹر صٲب باقٕے ٲسۍ پران، تُہۍ چھِو میانہِ کھۄتہٕ پٔرمٕتۍ لیکھمٕتۍ، آصف صٲب وغیرہ، یِہُنٛد والد صٲب تہِ، سُہ تہِ چھُ بیمار آز، شیخ صٲب، اللہ تعالیٰ کٔرِن تس تہِ شفایہِ کاملہ۔ بیٚیہِ ٲسۍ وکیل صٲب، شاید تِم تہِ چھِ بیمارٕے شاید، اللہ تعالیٰ کٔرِن تِمن تہِ شفایہِ کاملہ، شفایہِ عاجلہ۔ فرمو، گۄڈٕنیتھ لگہِ نمازِ حساب۔ لفظ تھٲیزیو تُہۍ یاد۔ فَإِنْ صَلَحَتْ فَقَدْ أَفْلَحَ وَأَنْجَحَ۔ اگر نماز درٛاے أمِس صحیح، أمی لوٚب فلاح، أمی لوٚب نجات۔ وَإِنْ فَسَدَتْ، ہرگاہ أمِس نمازِ درٛاو بگاڑ، فرمو، فَقَدْ خَابَ وَخَسِرَ، یہِ گوٚو تباہ، یہِ گوٚو نقصانس اندر۔ سُہ کیٛاہ گوٚو؟ نماز لگٮ۪س صحیح۔ مےٚ کُن تھٲیزیو پوٗرٕ توجہ گوٚبرۍ میٲنۍ۔ ییٖژاہ ہن مۄکلہِ تہٕ ییٖژاہ ہن مۄکلاوو۔ حدیث روزِ باقٕے، سُہ کرو بیٚیہِ رٮ۪تہٕ کِس پروگرامس منٛز۔ کرو انشاءاللہ۔ انشاءاللہ۔ مگر ییٖژاہ ہن مۄکلہِ تتھ ہن گژھِ تھوڑا وضاحت۔ اکھ گوٚو، أمِس گژھِ آسٕنۍ برابر 10 وُہرِ پٮ۪ٹھ نماز۔ 10 وُہرِ پٮ۪ٹھ چھنہٕ نماز معاف۔ کیازِ 10 وُہرِس آو وننہٕ مٲلِس، ییٚلہِ نیٚچوٗ گژھِ 10 وُہُر، کوٗر گژھِ 10 ؤرِش۔ وَاضْرِبُوهُمْ وَهُمْ أَبْنَاءُ عَشْرِ سِنِينَ۔ 10 وُہُر وٲتِتھ چھُے مٲلِس تہِ اجازت، ماجہِ تہِ اجازت۔ سُہ ہیٚکہِ لٲیِتھ پننہِ کورِ تہٕ پننِس نیٚچوِس، اگر نہٕ سُہ 10 وُہُر وٲتِتھ نماز پرِ۔ 7 وُہُر چھُس تُلُن سۭتۍ، توے چھِ أسۍ دِوان یِمن لۄکٹٮ۪ن بچن پننیو صفو مٔنٛزۍ پکنُک اجازت۔ کٔرتن یِم شور مسجد منٛز، أسۍ چھِنہٕ کِہیٖنۍ ونان پننٮ۪ن مسجدن منٛز یِمن لۄکٹٮ۪ن۔ کیازِ فرمووُکھ، ییٚلہِ یِم 7 وُہٕرۍ واتنو، یِمن کٔرۍزیو نمازِ ہٕنٛز عادت، یِم أنۍزیوکھ پانس سۭتۍ، یِمن دیٖزیو باضٲبطہٕ طور نمازِ ہٕنٛز ترتیٖب، تربیت۔ اکھ گوٚو، أمِس گژھِ 10 وُہٕرۍ وٲتِتھ آسٕنۍ برابر مرنہٕ کِس ساعتس تام نماز۔ روزدٔری چھُ رۄخصت۔ فمن كان منكم مريضا أو على سفر فعدة من أيام أخر وعلى الذين يطيقونه فدية طعام مسكين فمن تطوع خيرا فهو خير له وأن تصوموا خير لكم إن كنتم تعلمون۔ اگر روزدر ہیٚکہِ نہٕ روٗزِتھ، یہِ چھُ دائمی مریض، أمِس چھُ دۄہس پٮ۪وان ترٛیٚیہِ لٹہِ ژورِ لٹہِ دوا کھیوٚن۔ اگر نہٕ یہِ کھیٚیہِ، کلس چھُ کران دود، میادس چھُ کران دود، زنگن چھُ کران دود۔ فرمووُکھ، یُس دائمی مریض آسہِ، أمِس چھُ أکِس روزس بدل اکھ مسکین دیُن فدیہ۔ أمِس کرِ روزن ہُنٛد اجر عطا ذاتِ پاکِ حضرت اللہ۔ مگر نماز چھِ سُہ عمل، گوٚبرۍ میٲنۍ تھٲیِو یاد، صل قائما فإن لم تستطع فقاعدا فإن لم تستطع فعلى جنب۔ فرمووُکھ، نماز چھِ اصلی کھڑا۔ نماز کیٛاہ چھِ اصلی؟ قیام چھُ رُکُن نمازِ ہُنٛد، یعنی تکبیر پتہٕ کھڑا روزُن یوٚتام امام صٲب سورہ فاتحہ تہٕ ضمِ سوٗر مۄکلایہِ، اتھ چھِ ونان قیام۔ کیٛاہ چھِس ونان؟ قیام۔ یہِ کیٛاہ چھُ نمازِ منٛز؟ فرض۔ یہِ کیٛاہ چھُ نمازِ منٛز؟ فرض۔ اوے چھِ أسۍ ونان، أسۍ چھِ دپان، ییٚمِس نہٕ قیام آو، تٔمِس آیہِ نہٕ رکعت کینٛہہ۔ یُس رکوعس منٛز گوٚو شٲمِل نمازِ، سُہ انہِ نہٕ رکوعٕچ رکعت مُجرا، کیازِ أمِس پھٕٹۍ زٕ رُکُن نمازِ منٛز۔ کٔژ رُکُن؟ اکھ پھُٹ أمِس قیام، بیٚیہِ پھُٹ أمِس سورہ فاتحہ۔ حدیث چھُ، لا صلاة لمن لم يقرأ بفاتحة الكتاب۔ تٔمِس چھو نہٕ نمازٕے، ییٚمۍ نہٕ نمازِ منٛز امام تہٕ مقتدی ٲسِتھ پوٚر سورہ، کیٛاہ پوٚرُن؟ سورہ فاتحہ۔ أسۍ چھِ ونان اوے، تٔمِس گژھِ نہٕ رکعت مُجرا کینٛہہ، یُس رکوعس منٛز لبہِ امامس۔ کتھ منٛز؟ رکوعس منٛز۔ یتھ حالتس منٛز امام آسہِ، تٔتھۍ حالتس منٛز چھُ مےٚ تہِ بِہُن، مگر یہِ رکعت چھَنہٕ مےٚ مُجرا انٕنۍ، یہِ رکعت چھِ مےٚ پرٕنۍ پتہٕ نٔو۔ کیازِ؟ مےٚ پھٕٹۍ زٕ رُکُن۔ کُس کُس؟ سورہ فاتحہ بیٚیہِ قیام۔ یتھ رکعتس منٛز زٕ رُکُن پھٕٹن، سۄ رکعت چھَنہٕ مُکمل، سۄ رکعت چھَنہٕ مُکمل کینٛہہ۔ فرمووُکھ، نماز پٔرِو کھڑا۔ مگر وۄنۍ اگر کٲنٛسہِ چھُ تکلیف، واریاہ چھِ کُرسی پٮ۪ٹھ پران نماز، رب العالمین کٔرِنکھ شفایہِ کاملہ۔ فرمووُکھ، فَإِن لَمْ تَسْتَطِعْ فَقَاعِدًا۔ اگر نہٕ وۄنۍ تۄہہِ طاقت چھُ، أسۍ ہٮ۪کو کھڑا پٔرِتھ، تیٚلہِ کیٛاہ پٔرِو؟ پتھر بِہِتھ۔ وۄنۍ اگر نہٕ پتھر بِہِتھ تہِ ہیٚکِو پٔرِتھ، فَعَلَى جُنُبٍ، تیٚلہِ پٔرۍزیو لرِ ٲسِتھ۔ وۄنۍ اگر نہٕ لرِ تہِ چھُو طاقت، تیٚلہِ پٔرۍزیو اِشارن، مگر معاف چھُنہٕ کینٛہہ۔ کتھ چھےٚ فکرِ تران؟ اگر نہٕ وضو کرنہٕ خٲطرٕ چھے سکت تھوٚد وۄتھنٕچ، میٚژِ کھنٛڈا تھاو، میٚژِ لٔکھڑا تھاو أتھی بسترس نِش، تیمم آس کران، مگر نماز مہ تراو، نماز مہ تراو کینٛہہ۔ اگر قیامتس منٛز نمازِ منٛز درٛاو کانٛہہ فیل، یِتھ پٲٹھۍ سٲنِس وقتس منٛز اگر کٲنٛسہِ انگلش نیرِ ہے فیل، تٔمِس ٲسۍ پٮ۪وان پانٛژوے سبجیکٹ نٔے کالِفاے کرٕنۍ۔ تٔمِس اوس نہٕ یِوان نہ میتھ مُجرا پاس، نہ ہسٹری، نہ اردو، نہ بیٚیہِ کانٛہہ سبجیکٹ۔ یِتھے پٲٹھۍ چھِ کمپلسری گۄڈٕنیتھ لگہِ اعمالو منٛز حساب کتھ؟ فَإِنْ صَلَحَتْ، ییٚمِس نماز آسہِ صحیح برابر، فَقَدْ أَفْلَحَ وَأَنْجَحَ، تٔمی لوٚب فلاح، تٔمی لوٚب نجات۔ وَإِنْ فَسَدَتْ، اگر نمازِ منٛز اوسُس بگاڑ، منٛزٕ پٔرمٕژ، منٛزٕ نہٕ پٔرمٕژ، بنیومُت پننہِ مرضی ہُنٛد مٲلِک، منٛزٕ پٔرمٕژ، منٛزٕ نہٕ پٔرمٕژ، ماہِ رمضانس منٛز سیکنڈن لڑٲے، ژٕ وَن چھِنہ سیکنڈن لڑٲے، ماہِ رمضانس منٹن لڑٲے، مگر شوالُک ژٔنٛدٕر نیران، أمِس گژھان مشربٕے جامع امام شوکانی، مسجد امام شوکانی، مسجد بسم اللہ، مسجد ابراہیم خاشی ٹنگ، مسجد اہل حدیث زرپارہ یا باقی مسجد۔ فرمووُکھ، ییٚلہِ نماز نیرِ برابر، اکھ گوٚو برابر تعدادس منٛز، تھوڑا کٔرۍزیو غور، یِم چھِ کینٛہہ کتھٕ یِم بیس چھِ، اتے پٮ۪ٹھ چھُ شروع گژھان یہِ بلڈنگ۔ گۄڈٕ چھُس یِوان کٕن دِنہٕ، سُہ ووٚن مےٚ، لا الہ۔ ییٚلہِ کٕن گوٚو مُکمل، امہِ پتہٕ کیٛاہ چھُ یِوان دِنہٕ؟ امہِ پتہٕ چھِ لاگان وۄنۍ سیرِ کٲم۔ کٕن ییٚلہِ مُکمل گوٚو، تمہِ پتہٕ کیٛاہ چھِ لاگان؟ سیرِ کٲم۔ اسلام تہِ چھِ اکھ عمارت اکھ۔ امیُک کٕن گوٚو لا الہ۔ الا اللہ۔ امہِ پتہٕ ییٚلہِ وۄنۍ یہِ عمارت چھِ بڑاوٕنۍ تہٕ دوٚیِم چیٖز چھُ امیُک، سۄ کیٛاہ گٔے؟ نماز۔ یہِ گژھٮ۪س آسٕنۍ برابر، نمبر 1۔ برابر کیٛاہ ووٚن؟ زٕ معنی مےٚ۔ تعداد گژھٮ۪س آسُن برابر۔ کٔژ وُہٕرۍ پٮ۪ٹھ؟ 10 وُہٕرۍ پٮ۪ٹھ۔ مردس تہِ تہٕ زنہِ تہِ۔ البتہ زنہِ چھِ مخصوٗص دۄہن معاف، مگر مخصوٗص دۄہن چھُنہٕ أمِس روزٕ معاف۔ یِم أمِس ایامِ حیض چھِ آسان، اتھ منٛز چھِ زنہِ کانٛہہ نماز معاف، مگر روزن چھُس دَرُن قضا، روزن چھُس دَرُن قضا۔ اکھ گوٚو تعداد گژھٮ۪س آسُن برابر۔ بیٛاکھ، إن الرجل ليصلي 60 سنة لم تقبل له صلاة۔ شخصن پٔر 60 ؤرین نماز۔ کٔژن ؤرین؟ بہٕ چھُنہٕ وُنہِ 60 وُہٕرۍ کینٛہہ، پکان چھِ، پکان چھِ، مگر 60 وُہٕرۍ چھِ۔ أمۍ کٔژن ؤرین چھِ پٔرمٕژ؟ مگر لم تقبل له صلاة، 60 ؤرین ہٕنٛزن پانٛژن وقتن اندر چھُس نہٕ اکھ وقت تہِ کوٚرمُت قبوٗل پروردگارن۔ چھِ نمٲزۍ، کٔژ وُہُر نمٲزۍ؟ شاید ہیٚکہِ نہٕ ییٚتہِ اَتھٕ تُلِتھ کانٛہہ تھوٚد دَپہِ، بہٕ چھُس 60 وُہُر نمٲزۍ۔ یہِ چھُ 60 وُہُر نمٲزۍ۔ مگر لم تقبل له صلاة، 60 ؤرین ہٕنٛز نمازِ منٛز چھُس نہٕ اکھ وقت تہِ کوٚرمُت قبوٗل پروردگارن۔ ژٕ چھُکھ رہبرِ کامل صلی اللہ علیہ وسلم، أمِس کیٛازِ نہٕ کٕہٕنۍ وقت قبوٗل؟ فرماوان، قصوٗر چھُس پانسٕے، لعله يتم الركوع ولا يتم السجود، ولعله يتم السجود ولا يتم الركوع۔ أمۍ 60 وُہٕرۍ نمٲزۍ چھُ منٛزٕ کوٚرمُت رکوع برابر تہٕ سجدٕ نامُکمل، منٛزٕ کوٚرمُت سجدٕ برابر تہٕ رکوع نامُکمل۔ توے چھُو تُہۍ اہلِ حدیث مسجدن منٛز وٕچھان۔ کیٛاہ؟ اکوے صف ٲسِن، زٕے صف ٲسِن، أسۍ چھِنہٕ تعدادس پتہٕ۔ ماہِ رمضانس اندر چھِ أسۍ برابر سورہ فاتحس تہِ وقفہٕ دِوان، زمہِ سوٗرٕ تہِ پران تِتھے پٲٹھۍ، ورتل القرآن ترتیلا۔ أسۍ چھِ ونان، اگر طاقت آسہِ اکھ پارٕ گٔژھ پرٕنۍ، مگر تکلیف چھُ آسان، بیمار چھُ آسان، بُزرگ چھُ آسان، مزوٗر چھُ آسان، یِہنٛدِ خٲطرٕ چھُ پٮ۪وان خیال تھاوُن۔ یِم ہیٚکن نہٕ 1.5 گھنٹس، 2 گھنٹن کھڑا بِہِتھ۔ أسۍ چھِ اِمامس دپان، گھنٹے دِ، ضروٗری چھُنہٕ اکھ پارٕ پرٕنۍ، مگر اوٚڑُے پارٕ پر، رکوع کٔرزِ برابر، سجدٕ کٔرزِ برابر، قیام کٔرزِ برابر۔ کیازِ یتھ نمازِ منٛز نہٕ تعدیلِ ارکان آسہِ، سۄ نماز چھنہٕ قبوٗل در دربارِ حضرت اللہ۔ أمۍ پٔر 60 ؤرین نماز، مگر رکوع کوٚرُن اَڑلیوٚک، سجدٕ کوٚرُن اَڑلیوٚک۔ یہِ نماز گٔیَس ونان، ضیق اللہ کما ضیعتنی، گژھ ضایع کٔرنے تِتھے پٲٹھۍ میون رۄب، یِتھ پٲٹھۍ بہٕ کٔرتھس ضایع۔ یہِ چھس نماز ونان۔ دپان چھس، ضایع کٔرنے تِتھے پٲٹھۍ پروردگار، یِتھ پٲٹھۍ بہٕ کٔرتھس ضایع۔ کیازِ؟ ژےٚ اوسُے نہٕ لقد کان لکم فی رسول اللہ اسوۃ حسنہ، ژےٚ اوسُے نہٕ برونٛہہ کنہِ نمازِ ہُنٛد رہبر، حجُک رہبر، صدقُک رہبر، عقیدُک رہبر، معاملاتن ہُنٛد رہبر، عباداتن ہُنٛد رہبر، سُہ گوٚو محمد رسول اللہ صلی اللہ علیہ۔ صحیح مسلم پٔرِو، ویجبیارِ کیو میانیو ہمسایو، میانیو افسرو، میانیو تاجرو، میانیو خیر خواہو، میانیو بِہی خواہو، تۄہہِ تھٲینو ہمیشہِ مےٚ سان، یتھ سٲرسٕے ریاستس سان ابدل آباد پروردگار۔ تُہنٛز خوشی چھِ میٲنۍ خوشی، تُہنٛز ابدل آبادی چھِ میٲنۍ ابدل آبادی، تُہُنٛد عزت چھُ میون عزت، تُہُنٛد وقار چھُ میون وقار۔ تۄہہِ تھٲینو ہمیشہِ عزت و وقارس اندر پروردگار۔ حذیفہ بن یمان دپان، نماز لٲج محمد رسول اللہ۔ کٔمۍ لٲج؟ محمد رسول اللہ۔ یۄس نماز ژٕ تہٕ بہٕ از پران چھِ، اتھ کیٛاہ چھِ ونان؟ قیام، ییٚمہِ خٲطرٕ تۄہہِ میون عزیز چھُو اوٚنمُت نوگام پٮ۪ٹھ۔ میٖٹھ آواز، دپان انسان بیٚیہِ ہن گوٚژھ پرُن۔ خبر کوٗتاہ چھُو حظ دِوان پرنہٕ، مےٚ چھَنہٕ پتہ کینٛہہ۔ وۄنۍ پرٛژھس بہٕ، تُہۍ تہِ چھِو حظ دَپان 35 منٹ چھا لاگان کِنہٕ 40 منٹ کِنہٕ 1.5 گھنٹہٕ؟ نہ، قرآن بوٗزِو۔ حذیفہ بن یمان دپان، مےٚ تہِ گوٚو رٲژ ہٕنٛز نماز با محمد رسول اللہ صلی اللہ علیہ وسلم شوق پرُن۔ یُتھُے میٲنۍ رہبر کاملن تکبیر تحریمہ کوٚر، دستِ مبارک گٔنڈِکھ، دعایہِ استفتاح پوٚرُکھ، سورہ فاتحہ پوٚرُکھ تہٕ تُلُکھ سورہ بقرہ۔ کیٛاہ تُلُکھ؟ مےٚ دوٚپ، سورہ بقرہ پرن کینٛہہ حصہٕ، تَمہِ پتہٕ کرن رکوع۔ تِمو پوٚر سورُے سورہ بقرہ۔ مےٚ دوٚپ، وۄنۍ کرن سورہ بقرہ مکمل تہٕ رکوع کرن۔ تِمو تُل اَمہِ پتہٕ سورہ نساء۔ مےٚ دوٚپ، سورہ نساء منٛز پرن کینٛہہ آیات، تَمہِ پتہٕ کرن رکوع۔ تِمو پوٚر سورہ نساء سورُے۔ مےٚ دوٚپ، وۄنۍ کرن رکوع، مگر تِمو تُل اَمہِ پتہٕ سورہ آل عمران۔ تُہۍ چھِو واز بوزن وٲلۍ، تُہۍ چھِو دانا۔ ییٚتہِ چھِ گۄڈٕنِچ یونیورسٹی ٲسمٕژ، یہِ چھُ ویجبیور۔ ٲسمٕژ چھا کِنہٕ نہٕ؟ یہِ چھُ ویجبیور، تُہۍ چھِو واز بوزن وٲلۍ۔ سُہ کیٛاہ گوٚو؟ اگر امامس کُنہِ ساتہٕ سوٗرتن منٛز گژھِ ہیوٚر بۄن، نماز چھَنہٕ نہ دۄہراوٕنۍ، نہ چھُ سجدے سہو دیُن۔ ترتیٖب چھِ بہتر، مگر اگر ترتیٖبس منٛز ہیوٚر بۄن گژھِ کُنہِ ساتہٕ امام صٲبس، پٔتۍ کِنۍ چھُنہٕ مقتدیس ونُن سبحان اللہ۔ کیازِ رسول اللہ صلی اللہ علیہ وسلمو پرنٲے گۄڈٕنیتھ سورہ بقرہ، پتہٕ نساء، پتہٕ ترتیٖب کیٛاہ چھِ؟ گۄڈٕ بقرہ، پتہٕ کیٛاہ چھُ؟ پتہٕ کیٛاہ چھُ؟ مگر رسول اللہ صلی اللہ علیہ وسلمو کوٚر ترتیٖبس منٛز ہیوٚر، نہ دِتُکھ سجدے سہو، نہ گوٚو نمازِ ہٕنٛدِس اجرس کمی۔ درٛاو نا مسلہٕ؟ اکوے مسلہٕ ہیٚچھتن انسان، اجتماع گوٚو کامیاب۔ أسۍ چھِ ہیٚچھناونہِ آمٕتۍ، أسۍ ما چھِ کٲنٛسہِ مخالفت کرنہِ آمٕتۍ؟ فرماوان، امہِ پتہٕ پوٚر یِمو سورہ آل عمران۔ مےٚ دوٚپ، امہِ منٛز ما پرن وۄنۍ کینٛہہ آیات؟ مگر تِمو پوٚر سورُے سورہ آل عمران۔ یِم چھِ سمان دوٗن پانٛژھ پارٕ، ٹچنگ پانٛژھ پارٕ۔ پانٛژھ پارٕ مکمل کرنہٕ پتہٕ، امہِ پتہٕ ؤتھۍ رکوعس محمد رسول اللہ۔ کتھ ؤتھۍ؟ مگر یاد تھٲیِو گوٚبرۍ میٲنۍ، فرکوعہ مثل قیامہ۔ رکوع تہِ کوٚرُکھ تیوٗتاہ ییٖتِس کالس قیام کوٚرُکھ، ییٖتِس کالس دوٗن پانٛژھ پارٕ پجکھ، ییٖتِس کالس چھُ رکوع کران کُس؟ محمد رسول اللہ۔ فرماوان، فرفع رأسہ من الرکوع، امہِ پتہٕ تُلُکھ سرِ مبارک تھوٚد رکوع اندر، بیٚیہِ گٔے قیامس اندر کھڑا۔ یہِ قیام تہِ اوس رکوعس برابر۔ ثم سجد، امہِ پتہٕ ؤتھۍ سجدے مبارکس منٛز جبین مبارک جھکاونہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ سجدے مبارک تہِ اوس برابر ییٖتِس کالس دوٗن پانٛژھ پارٕ یِین پرنہٕ۔ اللہ اکبر۔ اوے ژٔج مبارکی صٲبس کرٛٮ۪کھ نیرِتھ۔ دوٚپُن، راتھ کیُتھ وۄتھنس تہجد پرنس، منٛگہٕ منٛگہٕ کرنس قربان لگہٕ ہاس۔ بہٕ ونہٕ نہٕ پننِس گوٚبرس ژٕ پَر یوٗتاہ۔ یہِ چھُ خاص پیغمبرس سۭتۍ، اتھ سۭتۍ ہیٚکہِ نہٕ مقتدی مقابل کٔرِتھ۔ مگر کم از کم گٔژھ سٲنۍ نماز تہِ توتہِ تعدیل ارکانن منٛز برابر۔ ماہ رمضانس منٛز گوٚژھ نہٕ مسجدن منٛز یعلمون تہٕ تعلمونٕے یوت فکرِ ترُن۔ یا چھُ تران امام سُنٛد الحمد شریف فکرِ، یا چھُ تران ولا الضالین فکرِ۔ یُتُے چھا فکرِ تران؟ مگر مبارکی صٲب ونان، راتھ کیُتھ وۄتھنس تہجد پرنس، منٛگہٕ منٛگہٕ کرنس قربان لگہٕ ہاس۔ منٛگہٕ منٛگہٕ کۭتِس کالس ٲس؟ ٹایما گوٚژھُم آسُن، از پرٕ ہا بہٕ 2 گنٹن واز، مگر یپٲرۍ چھُنہ افطار قریب۔ کۭتِس کالس ٲس منٛگہٕ منٛگہٕ آسان؟ عائشہ فرماوان، میٲنِس حجرے مبارکس منٛز ٲسۍ تہجد پران محمد رسول اللہ صلی اللہ علیہ وسلم۔ سجدے مبارکس منٛز ٲسۍ تیٖتِس کالس سرِ مبارک کران پیش، ذاتِ مبارک کران پیش۔ فرماوان، تُہنٛزِ ماجہِ اوس خیال گُزران واریاہہِ لٹہِ، شاید کوٚر روحِ مبارکن پرواز۔ تُہنٛز موج ٲس بامبران، بہٕ ٲسٕس بستر پٮ۪ٹھ تھوٚد وۄتھان، امہِ پتہٕ ٲسٕس پننہِ اونٛگجہِ سۭتۍ پایے مبارکس کران اشارٕ۔ ییٚلہِ مۄکلاوان ٲسۍ نمازس زٕ رکٲژ پٔرِتھ، مےٚ کُن ٲسۍ متوجہ گژھان، عائشہ، ژےٚ کیازِ دِژٕتھ پایے مبارکس زیٖر؟ بہٕ ٲسٕس عرض کران، مےٚ حض دوٚپ، مۄنٛڈ ما گٔے عائشہ رضی اللہ تعالیٰ۔ تیٖتِس کالس اوس سجدے مبارکس منٛز دعا کران جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ رات کیُت وۄتھنس تہجد پرنس، منٛگ منٛگ کرنس قربان لگہس۔ اکھ اوس تہجد تہِ، بیٚیہِ اوس روزدٲری تہِ، بیٚیہِ ماہِ رمضانس منٛز گرِکٮ۪ن افطار وِزِ کران سٮ۪ٹھاہ روٗٹ بِہیو۔ ژےٚ کیازِ تھووُتھ نہٕ افطار برابر تیار؟ خاندارِنۍ میٲنۍ، کوٗر میٲنۍ، ہمشیر میٲنۍ، سۄ تہِ روزدار۔ مگر ویجبیار کِس مردس گژھِ آسُن اے ٹُو زیڈ سورُے برابر۔ أمِس گژھِ نہٕ عام تہٕ گان فرق آسٕنۍ کینٛہہ افطار وِزِ۔ یپٲرۍ چھُ پران، لقد کان لکم فی رسول اللہ اسوۃ حسنہ۔ فرماوان عائشہ رضی اللہ تعالیٰ عنہا، اکھ ٲسۍ تبلیغ کران، تہجد پران، بیٚیہِ ٲسۍ محمد رسول اللہ صلی اللہ علیہ وسلم گرچن کامٮ۪ن منٛز سٮ۪ٹھاہ زیادٕ سادن جناب محمد رسول اللہ صلی اللہ علیہ۔ مبارکی صٲبن کیٛاہ ووٚنُس؟ راتھ کیُت وۄتھنس تہجد پرنس، منٛگ منٛگ کرنس قربان لگہس۔ یُتُے یوت۔ حجرس ڈوٗنس نالان شیرنس، گرِ کامہِ کرنس قربان لگہس۔ یُس ونان مےٚ تہِ گژھِ یِہوٚے کردار گژھُن نیٚچوِس تہٕ کورِ حٲصِل، سُہ کٔرِن مےٚ سۭتۍ موافقت۔ أسۍ سٲری چھا یژھان یُتھُے کردار گژھِ میٲنِس نیٚچوِس تہٕ کورِ بنُن؟ یژھان چھا؟ انشاءاللہ۔ امہِ خٲطرٕ چھِ کوٗر دیٖن پرناوٕنۍ، نیٚچوٗ دیٖن پرناوُن۔ امہِ خٲطرٕ چھُ ضلع اسلام آبادن 2017 منٛز پروگرام چلومُت، معہد الہدیٰ لتعلیم البنات کہِ حوالہٕ، یتھ تُہۍ ونان چھِو مدرسۃ البنات۔ ییٚمہِ پٮ۪ٹھ وُنیُک تامتھ، مےٚ کُن تھٲیِو سٲری میٲنۍ محترم توجہ، 2017 پٮ۪ٹھ 2025 اینڈنگ تامتھ قومس آیہِ حوالہٕ کرنہٕ 179 عالمہ۔ کۭژاہ؟ 179 عالمہ۔ بیٚیہِ آیہِ 41 حافظہ قومس حوالہٕ کرنہٕ۔ وُنہِ اوسُس بہٕ جامع اہل حدیث، بسم اللہ، وُنہِ اوسُس بہٕ دِگر پرنہِ تتہِ۔ مےٚ ووٚن پنٕنۍ سجاد صٲبن، دوٚپُن، بۄن وس حض۔ مےٚ دوٚپمس، کیازِ؟ دوٚپُن، حوصلہٕ افزٲیی چھِ کرٕنۍ۔ ییٚتہِ چھِ اَسہِ بناتٕچ فارغ کوٗر، سۄ وٕچھ مےٚ تتہِ درسگاہ چلاوان۔ الحمدللہ رب العالمین۔ ویجبیارِ تہِ چھِ واریاہ کورِ اَسہِ، یِم اتھ مدرسۃ البناتس اندر دٲخلہٕ نِنہٕ پتہٕ اڑیو کٔر فراغت حٲصِل، أڑۍ چھِ وُنہِ زیرِ تعلیٖم۔ یہِ ادارٕ چھُ تُہُنٛد ادارٕ، یِتھے پٲٹھۍ چھُ لڑکن ہٕنٛدِ ادارُک تہِ الحمدللہ مستقبلس اندر اکھ جامع پروگرام۔ وٕنکیٚنس چھُ مرکزُک کیفان چلان، ییٚتہِ درجن واد الحمدللہ حفاظ چھِ تیار گژھان الحمدللہ رب العالمین۔ امام شوکانیس منٛز گژھن کم از کم 10 نفر، 20 نفر کھڑا، یِم اکھ اکھ دۄہ اسہِ امہِ مدرسُک پننِس خرچس پٮ۪ٹھ چلاونٕچ ذمہٕ دٲری ہن۔ مولوی صٲب، سُہ ما حض چھُ زیادٕ؟ سُہ چھُ گژھان اوٚڑ دۄہ 7500، اکھ دۄہ چھُ گژھان 15,000۔ بہٕ کرٕ دٔچھنہِ پٮ۪ٹھٕے شروٗع۔ یُس اکھ دۄہ دِنہٕ خٲطرٕ تیار، سُہ تُلہِ اتھٕ تھوٚد۔ یُس اوٚڑ دۄہ ؤریس پنُن زکوٰۃ تہٕ صدقہٕ دِنہٕ خٲطرٕ تیار، سُہ تُلہِ اتھٕ تھوٚد۔ گۄڈٕنیُک مُسلمان وٕچھٕ بہٕ آز جامع مسجد امام شوکانیس اندر کُس گژھِ کھڑا، یُس دپہِ، بہٕ حض دِمہٕ اتھ مدرسس اوٚڑ دۄہ کھٮ۪ن چٮ۪نس منٛز، بہٕ حض دِمہٕ انشاءاللہ اکھ دۄہ کھٮ۪ن چٮ۪نس اندر۔ یپٲرۍ اشرف صٲب تھوٚد ؤتھِو، یپٲرۍ اگر 2 منٹ تھوٚد وۄتھن، مےٚ گژھِ حوصلہٕ افزٲیی، بہٕ منٛگہٕ پننِس رۄبس، تۄہہِ کرِ اللہ تعالیٰ اجر عظیٖم عطا۔ اکھ، زٕ، ترٛےٚ، ژور، پانٛژھ، شےٚ۔ مےٚ ووٚن 20 نفر، 20 گژھن انشاءاللہ۔ کھڑا گٔژھِو، بہٕ روٗدُس گنٹس، رۄب دی کھڑا گژھنس تہِ اجر۔ 20 نفر گژھن انشاءاللہ برونٛہہ کُن، أنِو تُہۍ تشریف، اشرف صٲب یی تۄہہِ نِش، بیٚیہِ یی سلفی گوٚبُر تۄہہِ نِش۔ اللہ تعالیٰ کٔرِن تۄہہِ خیر و برکت تہٕ عزت و وقار عطا۔ اوٚڑ دۄہ تہٕ اکھ دۄہ لیکھن سٲری مُسلمان، أسۍ کرہوکھ پنٕنۍ بچہِ، پننہِ بچہِ انشاءاللہ یتھ کردارس اندر پیش، یُس کردار مےٚ تۄہہِ برونٛہہ کنہِ وُنیُک تامتھ پیش کوٚر۔ یہِ چھُ تیٚلہِ مُمکِن ییٚلہِ أسۍ پننٮ۪ن بچن دینی تعلیٖم دِمو۔ امہِ خٲطرٕ چھِ أسۍ میدانِ عملس اندر وٕنکیٚنس کٲم کران۔ رب العالمین سٕنٛدِ فضل و کرمہٕ سۭتۍ، یتھ اندر تُہۍ ویجبیور تہِ چھِو وٕچھان پننِس بہارس اندر، انشاءاللہ۔ از برونٛہہ 20 ؤری، 25 ؤری اگر تُہۍ ناو ہیٚیِہو ییٚتہِ منہج سلفُک، شاید کڑِہن کنہِ کنہِ، شاید کڑِہن کنہِ کنہِ۔ از چھِ اپارِ تہِ یپارِ تہِ، تہٕ بیٚیہِ چھِ یُہُس اسہِ پروگرام کٲم لاگنٕچ، یُس اسہِ چیرٹی ہاسپٹل انشاءاللہ بناوُن چھُ۔ مےٚ باسان اسہِ کٔر اللہ تعالیٰ ہن یٲری، اسہِ چھِ پنٕنۍ محترم ییٚتھنس یِم زن ریٹایرڈ CMO صٲب چھِ اسہِ، محراب صٲب، مےٚ چھُ باسان یِمے دِن پلان، یُس اسہِ اپارِ 2.5 کنال زٔمیٖن چھُ، یتھ ہسپتالس اسہِ ناو تھوو بابا نصیب الدین غازی چیرٹی ہاسپٹل، انشاءاللہ العزیز۔ یہِ چھُ بابا نصیب الدین غازی سٕنٛدِس ناوس پٮ۪ٹھ اسہِ ہسپتال بناوُن، بناوہو نا؟ انشاءاللہ۔ پروگرام چھُ، ڈاکٹر صٲبٕے زانن زیادٕ، البتہ ذمہ دارو چھُ کٔرمٕژ یہِ مشورٕ کہِ أسۍ بناوو میٹرنٹی ہاسپٹل انشاءاللہ۔ میٹرنٹی ہاسپٹل بناوو أسۍ، تتھ چھِ وُنیُک تامتھ 10 لچھ رۄپیہِ خرٕچ گٔمٕتۍ، 10 لچھ رۄپیہِ چھِ تمہِ کِس اکاونٹس منٛز جمع۔ تہٕ یُہُس چھُ ماہِ رمضان پتہٕ اکھ مُہِم اکھ چلاوٕنۍ ضلع اسلام آبادس اندر، تہٕ یُہُس گژھِ امِچ انشاءاللہ العزیز بلڈنگ قریباً قریباً 2027 منٛز اسہِ تیار گژھٕنۍ۔ امہِ خٲطرٕ چھُ ویجبیٲرِس کمر کسُن، کسوا؟ انشاءاللہ أسۍ تھاوو پننہِ خٲطرٕ توشے آخرت تہٕ صدقے جاریہ، کیازِ أسۍ چھِ اللہ تعالیٰ ہن ییٚمہِ ملتٕکۍ خادم بنٲومٕتۍ۔ اتہِ آسہِ نہٕ کانٛہہ تفریق، یہِ چھا سکھ، یہِ چھا بٹہٕ، یہِ چھا عیسٲے، یہِ چھا یہوٗدۍ، یہِ چھا مُسلمان، یہِ چھا غٲر مُسلم۔ یہِ آسہِ انسٲنیت خٲطرٕ اکھ رفاہ عامُک پروگرام، ییٚتہِ انشاءاللہ العزیز پرٛٮ۪تھ کٲنٛسہِ آسہِ پنُن نفع تہٕ فٲیدٕ واتن وول۔ سانہِ امہِ کوٗششہِ سۭتۍ کرِ اللہ تعالیٰ یہِ سٲنۍ عمل پننہِ بارگاہہِ اندر قبول۔ افطارُک وقت چھُ قریب۔ یِمو ییٚتھنس مےٚ نوتوانس تہٕ طالب علمس حوصلہ افزٲیی کٔر، کھڑا گٔژھِتھ، کھڑا تھوٚد ؤتھِتھ، اگرچہِ بہٕ اتھ قٲبِل چھُس نہٕ، بہٕ ہٮ۪ککھ یہِ بُزرگ تھوٚد تُلِتھ، مگر مےٚ کٔر یہِ جُرت، مےٚ تُلۍ تۄہی بُزرگ تھوٚد۔ اللہ تعالیٰ کٔرنیو ٲٹھوٕنی جنتن اندر جاے، یتھ جماعتس سان، تُہنٛدِس اہل و عیالس سان۔ عرشہِ والہِ، افطارُک وقت چھُ قریب۔ اسہِ چھِ 30-40 ؤرین گۄناہ گٔمٕتۍ۔ کس ونو پنٕنۍ عیب، کس ونو پنٕنۍ کبیرہ تہٕ صغیرہ گۄناہ؟ ژٕ چھُکھ علیم بذات الصدور، ژےٚ چھے میٲنۍ روتل تہِ معلوم، ژےٚ چھے میٲنۍ دۄہل تہِ معلوم، ژےٚ چھُے میون زینُن تہِ معلوم، ژےٚ چھُے میون معلوم جوٲنی ہُنٛد پیریڈ تہِ، تجارتُک پیریڈ تہِ۔ بہٕ چھُسے اعتراف کران جدِ امجد سٕنٛدۍ پٲٹھۍ، ربنا ظلمنا انفسنا وان لم تغفر لنا وترحمنا لنکونن من الخاسرین۔ پروردگارا، اسہِ کٔرزِ خسارٕ نِش آزاد، اسہِ کٔرزِ افطار وقتن مغفرتس اندر جاے، سانہِ گردن کٔرزِ نارِ جہنم نِش آزاد۔ یِم اسہِ دٲنِستہٕ گۄناہ گٔمٕتۍ تِمن کٔرزِ معاف، یِم نادٲنِستہٕ گۄناہ گٔمٕتۍ تِمن کٔرزِ معاف۔ یتھ بستی اندر یِم میٲنۍ ہمساے، یتھ بستی اندر یِم یتھ ویجبیٲرِس اندر وٕنکیٚنس بیمار، تِمن سارنٕے کٔرزِ شفایہِ کاملہ، شفایہِ عاجلہ۔ یُس اسہِ سب ڈسٹرکٹ ہاسپٹل، اتہِ یِم ایڈمٹ بیمار، تِمن کٔرزِ شفا۔ یِم سانٮ۪ن گرن منٛز بیمار، تِمن کٔرزِ شفا۔ یِم یتھ مجلس منٛز بیمار، تِمن کٔرزِ شفا۔ یِم مرد بیمار، تِمن کٔرزِ شفا۔ یِم مستورات بیمار، تِمن کٔرزِ شفا۔ یِم میٲنۍ گوٚبرۍ بے روزگار، یِمن کٔرزِ رُت روزگار عطا۔ طلبہ تہٕ طالبات کٔرزِ کامیاب۔ یِم تحصیلٕکۍ ذمہ دار، ضلعٕکۍ ذمہ دار، یِمن ؤلزِ عزتُک دستار، یتھ جماعتس ؤلزِ عزتُک دستار۔ یِم ویجبیٲرِس منٛز ابتداہس منٛز یِمن ہُنٛد مےٚ ناو ہیوٚت، اگر کٲنٛسہِ ہُنٛد ناو آسہِ مےٚ مشرف گوٚمُت، بہٕ چھُس ریشس تھپھ کٔرِتھ معٲفی منٛگان یِمن بُزرگن سان، ساروٕے یِمو یتھ منہجس پننہِ زُو کِس قۭمتس پٮ۪ٹھ رٲچھ چھِ کٔرمٕژ۔ ووتا کِنہٕ وُنہِ چھِ کینٛہہ مِنٹ؟ وٕنہِ چھِ 2-3 مِنٹ۔ اللہ تعالیٰ کٔرِن تِمن سارنٕے قبر پرنور، لحد کٔرنکھ پرنور، لرِ لرِ کٔرنکھ جنت عطا۔ یِمو یہِ مسجد بناونس اندر، بہٕ چھُس احمد لالنِس خاندانس، من لم یشکر الناس لم یشکر اللہ، یُس نہٕ لُکن ہُنٛد شُکر گُزار بنہِ، سُہ ہیٚکہِ نہٕ رۄب سُنٛد تہِ شُکر ادا کٔرِتھ۔ یہِ گوٗرۍ وانس منٛز مسجد بناوٕنۍ، اگرچہِ اسہِ پروگرام اوس واریاہ کال ہٮ۪تھ، مگر امیُک کلیدی کردار کوٚر اختیار احمد لال تہٕ أمۍ سٕنٛدیو اولادو۔ یِمن تہِ بنٲیِن یہِ توشے آخرت، صدقے جاریہ، یِمن کٔرِن جنتس اندر جاے۔ یِم وٕنکیٚنس میٲنۍ یِم عزیز تہٕ شفیق یتھ مسجد آباد کٔرِتھ چھِ، امام صٲبس سان، انتظامیہ سان، مصلینن سان، تۄہہِ سارنٕے کٔرنو عبدل آباد۔ یہِ چھُ جمعیتُک امانت تۄہہِ نِش، منہجُک امانت تۄہہِ نِش۔ یتھ کٔرزیو پرٛٮ۪تھ کُنہِ قدمس پٮ۪ٹھ رٲچھ۔ کُنہِ ساتہٕ اگر سانٮ۪ن گوٚبرن خٲمی گژھِ، کمزوری گژھِ، مےٚ نوتوانس، مےٚ کمزورس تہٕ میٲنِس برادر مکرم محمد اشرف صٲبس ٲسۍزیو فون کران، یِہنٛزِ کوتٲہی ٲسۍزیو درگُزر کران، چوٗنٛکہِ یِم چھِ لۄکٕٹۍ، یِمن ہیٚکہِ نہٕ کُنہِ ساتہٕ زِٹھٮ۪ن سۭتۍ ادب ملحوظ روٗزِتھ۔ اگر یِمن کُنہِ ساتہٕ خٲمی گژھِ، یِمن کٔرزیو درگُزر، زن کوٚروٕ مے درگُزر۔ یِمن سارنٕے میانٮ۪ن گوٚبرن تھٲوزیو دستِ شفقت۔ یِم میٲنۍ بُزرگ یپٲرۍ چھِ، حمید صٲبس سان، ڈاکٹر صٲبس سان، پننٮ۪ن محترمن سان، یِم تھاین میانٮ۪ن یِمن سارنٕے گوٚبرن دستِ شفقت پٮ۪ٹھ انشاءاللہ۔ سارے مسجد چھِ اسہِ محترم، مقدس تہٕ سانہِ خٲطرٕ شوٗب وقار۔ سارنٕے مسجدن، یِم اسہِ بسم اللہ مسجد، ابراہیم مسجد، شوکانی مسجد، زرپارہ مسجد، یِمن سارنٕے کٔرِن عبدل آباد پروردگار، یِمن واتن والٮ۪ن وٲتِن، تِہنٛدِس اہل و عیالس پروردگار، یِمو زٔمیٖن وقف چھِ کٔرمٕژ ہاسپٹل خٲطرٕ، تِمن تہِ بنٲیِن سُہ توشے آخرت، صدقے جاریہ۔ وآخر دعوانا ان الحمد للہ رب العالمین۔ موج چھِ گُزریمٕژ، 500 رۄپیہِ، رب العالمین کٔرنس کروٹ کروٹ جنتس اندر جاے۔ حالٕے گُزرے میٲنِس ناظمِ ضلعس تہِ والدہ، تس تہِ کٔرِن مغفرت، تُہنٛدٮ۪ن والدینن، میانٮ۪ن والدینن سان، تُہنٛدٮ۪ن اولادن، میانٮ۪ن اولادن، تُہنٛدٮ۪ن احباب و اقاربن، میانٮ۪ن احباب و اقاربن سان۔ بہٕ چھُس پننِس ڈاکٹر صٲبُن، یِہنٛدِس حُکمس پٮ۪ٹھ بہٕ یوٚتھس آس از مشکوٗر ممنوٗن، یِمو مےٚ دُبارٕ ہٮ۪س دیُت تہٕ مےٚ کوٚر گۄڈٕنیُک پروگرام یتھ ماہِ رمضانس منٛز ییٚتھۍ مسجد اندر، تہٕ مےٚ گٔے ہمسایگی ہٕنٛز کُنہِ حدس تامتھ حق ادایگی۔ وآخر دعوانا ان الحمد للہ رب العالمین۔